أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم كلاس فرست سبجكت ميت آج چھ اس پرن ایڈیشن آف ٹو ڈیجٹ نمبرز سمپل ایڈیشن چھ پرن وِد آؤٹ کیرینگ یہ لکھت اس سوال 45 پلس 63 چونکہ اس ہیکو نا 45 تو 63 بیک وقت ایڈ کرت کی اَتھ منٛز چھُ گۄڈنیُک یُس چھُ 5 ڈِجِٹ یہِ چھُ وَنَس پٕلیس پٮ۪ٹھ 4 چھُ ٹٮ۪نٕز پٕلیس پٮ۪ٹھ یِتھَے پٲٹھۍ چھُ دوٚیمِس نمبرَس منٛز 3 چھُ وَنَس پٕلیس پٮ۪ٹھ 6 چھُ ٹٮ۪نٕز پٕلیس پٮ۪ٹھ أسۍ کَرو گۄڈنٮ۪تھ اٮ۪ڈ یِم زَن اَکہِ وَنَس پٕلیس پٮ۪ٹھ چھِ ڈِجِٹ آسان یِمنٕے کَرو اٮ۪ڈ یُس تَتہِ سَم نیرِ سُہ لیکھو یِمَن تَل کَنۍ پَتہٕ یِم ٹٮ۪نٕز پٕلیس پٮ۪ٹھ ڈِجِٹ چھِ تِمَن تہِ کَرو اٮ۪ڈ یہِ تَتہِ سَم نیرِ تہِ لیکھو تِمنٕے ٹٮ۪نٕز پٕلیسَس تَل کَنۍ یِتھ پٲٹھۍ یُس اَسہِ بۄن کَنۍ نمبر یی سُہ آسہِ یِمَن دۄنوٕنی ہُنٛد سَم مِثال کہِ طور پَر اَسہِ چھُ گۄڈنٮ۪تھ 5 پٕلَس 3 بَناوو أسۍ یَتھ 5 نِشان 5 پٕلَس 3 پٕلَس گوٚوُس 1 2 تہٕ 3 گوٚو یِمَن کَرو أسۍ اِکٹھے جمع پَرو أسۍ 1 2 3 4 5 6 7 8 گوٚو یِمَن دۄن ہُنٛد سَم آو 8 یِتھَے پٲٹھۍ چھُ 4 پٕلَس 6 لیکھو أسۍ 4 پٕلَس گوٚو 6 1 2 3 4 5 6 یِم سٲری کَروکھ اِکٹھے وٕچھو أسۍ کیٛاہ نیرِ یِہُنٛد سَم 1 2 3 4 5 6 7 8 9 10 گوٚو یَتھ بَنیو 10 گوٚو 108 درٛاو اَسہِ سَم 45 پٕلَس 63 اَمیُک سَم درٛاو 108 یِتھَے پٲٹھۍ بیٛاکھ سوال 82 پٕلَس 36 26 کَرو گۄڈنٮ۪تھ لیکھو أسۍ 2 پٕلَس 6 1 2 3 4 5 6 یِمَن کَرو أسۍ اٮ۪ڈ 1 2 3 4 5 6 7 8 لیکھو أسۍ وَنَس پٕلیس تَل 8 پَتہٕ چھُ ٹٮ۪نٕز پٕلیس لیکھو أسۍ گۄڈنٮ۪تھ بَناوو أسۍ 8 1 2 3 4 5 6 7 8 اَمہِ پَتہٕ بَناوو 3 1 2 3 گٔنٛزروکھ یِم تہِ 1 2 3 4 5 6 7 8 9 10 11 لیکھو أسۍ یَتھ بۄن کَنۍ 11 اَمہِ مطلب گوٚو 82 پٕلَس 36 سَم آو 118 یِتھَے پٲٹھۍ بیٛاکھ سوال 54 پٕلَس 82 4 پٕلَس 2 لیکھو أسۍ گۄڈنٮ۪تھ 1 2 3 4 پٕلَس 2 1 2 گوٚو 4 1 2 3 4 5 6 ییٚتہِ لیکھو أسۍ 6 ییٚتہِ چھُ 5 پٕلَس 8 لیکھو أسۍ 1 2 3 4 5 پٕلَس 8 1 2 3 4 5 6 7 8 یِمَن کَرو أسۍ جمع الگ وٕچھو یہِ کوٗتاہ سَمہِ 1 2 3 4 5 6 7 8 9 10 11 12 13 لیکھو أسۍ 13 گوٚو 54 پٕلَس 82 درٛاو اَسہِ سَم 136 یِتھَے پٲٹھۍ 96 پٕلَس 23 یِمَن دۄن کَرو گۄڈٕ وَنَس پٕلیس پٮ۪ٹھ 1 2 3 4 5 6 بیٚیہِ چھِ 3 1 2 3 یِمَن کَرو کُنُے سَم 1